یتھ رویہِ زمینس پٮ۪ٹھ، یتھ آسمانس تل اکھ جماعت بنٲومٕژ، یِمن نہٕ کٲنٛسہِ ہُنٛد خوف تہٕ ڈر چھُ۔ تِم چھِ بے خوف تہٕ بے ڈر سۄ جماعتھا۔ تِم چھِنہٕ کٲنٛسہِ تہِ کھوژان۔ اگر تِمن خوف تہٕ ڈر چھُ کٲنٛسہِ ہُنٛد، سُہ چھُ کُنِس وحدہ لا شریک خداے ذوالجلال سُنٛد۔ چونکہ سۄ جماعت کۄس چھِ؟ اللہ تعالیٰ چھُ سورہ یونسس منٛز فرماوان، "ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔" خبردار، بے شک اولیاء اللہ ہسا چھِ تِم، لا خوف عليهم ولا هم يحزنون، یِمن نہٕ کُنہِ قٕسمُک خوف تہٕ کُنہِ قٕسمُک ڈر چھُ کینٛہہ آسان۔ خوف تہٕ ڈر چھِ زٕ لفظ، یعنی خوف تہٕ ڈر، خوف تہٕ غم۔ لا خوف عليهم ولا هم يحزنون، خوف تہٕ غم۔ یعنی خوف چھِ ونان زمانۂ حالس تہٕ زمانۂ مستقبلس منٛز اگر کانٛہہ نۄقصان یا ضررُک اندیشہٕ آسہِ، تتھ متعلق یُس دلس منٛز چیٖز کھٹکان چھُ، تتھ چھِ ونان خوف تہٕ ڈر۔ اگر زمانۂ ماضیس منٛز، پاسٹس منٛز کانٛہہ نۄقصان آسہِ ووتمُت، ضرر آسہِ ووتمُت، تتھ متعلق یُس یہِ پچھتاوا چھُ آسان، تتھ چھِ ونان حزن، غم۔ اللہ تعالیٰ فرماوان، یِم اولیاء اللہ چھِ، لا خوف عليهم ولا هم يحزنون۔ یِمن کیازِ چھُنہٕ کُنہِ قٕسمُک خوف تہٕ ڈر، کُنہِ قٕسمُک غم کیازِ چھُنہٕ یِمن؟ یِم کیازِ چھِ بے خوف تہٕ بے ڈر؟ وجہ کیٛاہ چھُ؟ کیونکہ ییٚتہِ چھُ دُنیہُک نظام، پرٛٮ۪تھ کانٛہہ کمزور تہٕ طاقتورس کھوژان۔ مگر یہِ اولیاء اللہ ہٕنٛز جماعت چھِ، اللہ تعالیٰ سُنٛد اعلان چھُ قرآن پاکس منٛز، لا خوف عليهم ولا هم يحزنون۔ وجہ کیٛاہ چھُ؟ امیُک وجہ چھُ، یِم چھِ اللہ تعالیٰ ہن تِتھۍ طاقتور بنٲومٕتۍ، تِتھۍ پاورفل بنٲومٕتۍ، تِتھۍ قدرت وٲلۍ بنٲومٕتۍ۔ دُنیہٕکۍ سپریم پاور، دُنیہٕکۍ بٔڑۍ بٔڑۍ طاقت چھِ یِہنٛدٮ۪ن دربارن منٛز جُکِتھ۔ یِتھ کٔنۍ اللہ سورہ بخاری شریفس منٛز کتاب التواضع، مشہور حدیث مبارک، حضرت ابو ہریرہ رضی اللہ عنہ روایت کران، قال رسول الله صلى الله عليه وسلم: إن الله تعالى قال: من عادى لي وليا فقد آذنته بالحرب۔ یہِ فرموو رسول رحمت صلی اللہ علیہ وسلم کہ اللہ تعالیٰ چھُ فرماوان، من عادى لي وليا فقد آذنته بالحرب، یُس میٲنِس ؤلیَس سۭتۍ عداوت تھایہِ، بہٕ چھُس تٔمِس خلاف اعلانِ جنگ کران۔ ؤلیَس خلاف عداوت، عداوت چھِ دِلٕچ کیفیت۔ عداوت چھِ دِلس منٛز آسان، کٲنٛسہِ ہُنٛد حسد، بغض، عداوت، کینہٕ۔ گوٚو اللہ تعالیٰ چھُ فرماوان، یُس میٲنِس کٲنٛسہِ تہِ ؤلیَس سۭتۍ عداوت تھایہِ دِلس منٛز، اگر وۄنۍ سُہ زیٚوِ تہِ گُستٲخی کرِ، گوٚو تٔمۍ سُنٛد انجام کیٛاہ آسہِ؟ عداوت تھاون وٲلِس، کٲنٛسہِ ولی خدایس سۭتۍ عداوت تھاون وٲلِس خلاف چھُ اللہ تعالیٰ سُنٛد اعلانِ جنگ۔ امہِ پتہٕ فرموو رسول رحمت صلی اللہ علیہ وسلمو کہ اللہ تعالیٰ چھُ فرماوان، یہِ میون بندٕ ہسا چھِ ساروی کھۄتہٕ زیادٕ قریب مےٚ گژھان، یِم مےٚ، مما افترضت علیہ، یِم مےٚ أمِس پٮ۪ٹھ فرض چھِ آسان کٔرمٕتۍ، یعنی فرٲیضو سۭتۍ۔ امہِ پتہٕ ہسا چھِ نوافلو سۭتۍ مےٚ قریب روزان گژھان۔ حتى أحبه، یہِ چھُ میون محبوب بنان، یہِ چھُ میون ٹوٹھ بنان۔ گوٚو، گۄڈٕنیتھ چھِ فرٲیضن ہُنٛد پابندی کران، تمہِ پتہٕ چھِ نوافلن ہُنٛد پابند بنان۔ لہذا کانٛہہ یُس ولایتُک دعویٰ کرِ، پتہٕ آسہِ فرٲیضن سرِ عام آسہِ خلاف ورزی کران، زانُن گژھِ سُہ چھُنہٕ ولی۔ گۄڈٕ چھُ فرٲیضن ہُنٛد پابند ولی آسان۔ ییٚتہِ وٕچھِو تُہۍ حضرت بابا داؤدی خاکی رحمتہ اللہ علیہ، یُس حضرت ریشی پادشاہ رحمتہ اللہ علیہ سٕنٛدِس شانس منٛز قصیدہ لامیہ لیوٗکھ، تتھ منٛز چھِ تِم بار بار بیان کران کہ حضرت بابا ہردی ریشی رحمتہ اللہ علیہ ہسا اوس پابندِ سنت، پابندِ شریعت۔ یہِ اوس نہٕ شریعتس خلاف ورزی کرن وول کینٛہہ۔ أمۍ کوٚر ماز کھیوٚن ترک، امیُک مطلب گوٚو نہٕ کہِ أمۍ کوٚر ماز حرام۔ اَتہِ چھِ کینٛہہ لُکھ دعویٰ کران، ہے، بوٚڑ جہاد چھُ اگر یِمن دۄہن ماز کھیٚیہِ۔ سۄ چھِ نادٲنی تہِ ونان بیوقوف۔ بوٚڑ جہاد چھُنہٕ یہِ کینٛہہ تہِ۔ بوٚڑ جہاد چھُ پنُن پان حرام نِش بچاوُن۔ اربہٕ بوٚد تہٕ لچھٕ بوٚد چھِ تِم غبن نِوان کٔرِتھ، سوٗد کھٮ۪وان، حرام آمدنی تِمن۔ پتہٕ دپان، ہے، بوٚڑ جہاد چھُ ریشمٲلۍ صٲبن ہٕنٛدٮ۪ن دۄہن منٛز۔ کٔرِو سا ماز۔ ریٚشہٕ وٲلۍ صٲبن یا کٲنٛسہِ ولی خدایَن چھُنہٕ ماز ترک کوٚرمُت کینٛہہ۔ حالانکہ یِمو چھُ ماز ترک کوٚرمُت تاکہِ یہِ نفسس سۭتۍ ٲسۍ یِم جہاد کران۔ امام غزالی رحمۃ اللہ علیہ چھِ احیاء العلوم جلد ژوٚوُہمس منٛز درج کران، حضرت مولائے کائنات علی المرتضیٰ رضی اللہ تعالیٰ عنہ فرمو کہ یُس 40 دۄہن لگاتار ماز کھیٚیہِ، تٔمِس چھِ دِلس منٛز قساوت یِوان، تٔمِس چھِ دِلس منٛز سختی یِوان، سُہ چھُ سخت دِل بنان۔ یہِ چھُ مولائے کائنات حضرت شیر خدا علی المرتضیٰ رضی اللہ تعالیٰ عنہ فرماوان۔ امام غزالی رحمۃ اللہ علیہ احیاء العلومس منٛز فرماوان، دپان، ماز ہسا چھِ، کنٹینیو ماز کھیوٚن چھِ انسان سٕنٛدِ خٲطرٕ تیُتھُے مُضر تہٕ نۄقصان دہ، یُتھ شراب نۄقصان دہ۔ یہِ چھُ امام غزالی رحمۃ اللہ علیہ یُتھ حجت الاسلام بیان کران۔ گوٚو یِمو یُس یہِ ترکِ لذات کوٚر، یِمو کوٚر نفسس سۭتۍ جہاد۔ یِمن اوس پیٖر حضرت سلطان کشمیر سلطان العارفین شیخ حمزہ مخدوم رحمۃ اللہ علیہ، ملا بہاؤالدین متو رحمۃ اللہ علیہ چھِ رسالہ سلطانیس منٛز لیکھان، دپان، سُہ ییٚلہِ آو، تِمو کٔر دعوت، ریٚشہٕ مٲلۍ صٲبن دعوت کٔرٕکھ قبوٗل۔ یِمو اوس کٲشِر پٲٹھۍ یتھ أسۍ ونان چھِ کاوٕ داند اوسُکھ مورمُت۔ سُے چھُ پنٕنۍ مُریٖد ہٮ۪تھ تناوُل فرماوان حضرت سلطان العارفین رحمۃ اللہ علیہ۔ امہِ پتہٕ ریٚشہٕ مٲلۍ صٲب چھُ سایڈس بِہِتھ، دوٚپیس، "وَل سا ریٖشی پادشاہ، کر سۭتۍ تناوُل۔" حضرت ملا بہاؤالدین متو رحمۃ اللہ علیہ رسالہ سلطانیس منٛز فرماوان، ریٚشہٕ مٲلۍ صٲبن کوٚر عرض، اگر مےٚ حُکم دی آقائے دو جہاں محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کرٕ تناوُل۔ دوٚپیس، "وَلہٕ، یہِ چھُے تِہُنٛدُے حُکم۔" پردٕ گٔے دوٗر، حال گوٚو منکشف ریٚشہٕ مٲلۍ صٲبس پٮ۪ٹھ۔ اتہِ وُچھُن جلوٕ گر اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم اتھ دعوتس منٛز شٲمِل۔ ولی کا دامن نہیں چھوڑیں گے۔ ولیوں کا دامن نہیں چھوڑیں گے۔ ریشی کا دامن نہیں چھوڑیں گے۔ جلوٕ گر سپدیس، یِم وُچھُکھ اتھ دعوتس منٛز شٲمِل، ریٚشہٕ مٲلۍ صٲب تہِ لاریایاو، مگر امہِ تام ٲس یِمو دعوت مۄکلٲومٕژ۔ پیٖر ووتُس حضرت سلطان کشمیر رحمۃ اللہ علیہ، فرمٲیس، اے بابا ہردی ریشی رحمۃ اللہ علیہ، یتھ طریٖقس پٮ۪ٹھ ژٕ چھُکھ، ژٕ روز تٔتھۍ پٮ۪ٹھ قٲیِم۔ ژےٚ چھُتھ ماز ترک کوٚرمُت، ژٕ روز أتھۍ پٮ۪ٹھ قٲیِم تہٕ قٲیِم۔ وۄنۍ چھِ أسۍ یِہنٛدِس عقیٖدس، محبتس تہٕ لولس منٛز پانٛژن دۄہن ماز بنٛد کران۔ کانٛہہ کھیٚیتن شوقہٕ سان کھیٚیتن۔ أسۍ چھِنہٕ ونان حرام کوٚرُن کینٛہہ۔ پتہٕ حسدن کھیٚیہِ کانٛہہ، ضدن کھیٚیہِ کانٛہہ، تیٚلہِ چھُس رۄب سُنٛد اعلان، من عادى لي وليا فقد آذنته بالحرب۔ حسدن کھیٚیہِ کانٛہہ، تیٚلہِ چھُ تٔمِس خلاف کیٛاہ؟ رۄب سُنٛد اعلانِ جنگ۔ یُس ریٚشہٕ مٲلۍ صٲبنِس حسدس منٛز آز ماز کھیٚیہِ۔ رۄب سُنٛد اعلانِ جنگ چھُ۔ کٲنٛسہِ آسہِ ڈاکٹرن ووٚنمُت یا کانٛہہ کھیٚیہِ، کٲنٛسہِ آسہِ نہٕ مازٕ ورٲے بتَے وسان، غذہٕے وسان، کھیٚیتن سُہ۔ مگر أسۍ چھِ یِہنٛدِس عقیٖدتس، محبتس منٛز یِمن پانٛژن دۄہن ماز بنٛد کران۔ یہِ چھِ یِہٕنٛز عقیٖدت، یہِ چھُ یِہُنٛد محبت اَسہِ۔ اَسہِ چھُ اُمید، اَسہِ چھُ پنٕنۍ تاجدار ارباب محمد رسول اللہ کہِ یُس ییٚمِس سۭتۍ محبت آسہِ کران، المرء مع من أحب، یُس ییٚمِس سۭتۍ محبت آسہِ کران، سُہ وۄتھِ قیامتُک دۄہ۔ أسۍ چھِ ریٚشہٕ مٲلۍ حضرت بابا ہردی ریشی رحمتہ اللہ علیہ سۭتۍ محبت کران، یِہنٛدِس محبتس، عقیٖدتس منٛز چھِ أسۍ یہِ پننہِ عقیٖدتُک اظہار کران۔ انشاءاللہ أسۍ وۄتھو قیامتُک دۄہ یِہنٛدسٕے۔ یِم یِمن سۭتۍ بغض تہٕ عداوت تھاون، تِم وۄتھن تِمنٕے سۭتۍ۔ أسۍ وۄتھو پننِس ریٚشہٕ مٲلۍ بادشاہس رحمتہ اللہ علیہ سۭتۍ۔ تہٕ اللہ تعالیٰ، نبی پاک صٲبن کیٛاہ فرموو بخاری شریفس منٛز؟ فرموو، یہِ چھُ فرٲیضو سۭتۍ مےٚ قریب گژھان، تَمہِ پتہٕ نوافلن ہٕنٛدۍ ذٔریعہٕ۔ یہِ چھُ مےٚ تیوٗتاہ قریب گژھان، حتیٰ أحبہ، یہِ چھُ میون محبوب بنان۔ ییٚلہِ میون محبوب بنان چھُ، فکنت سمعہ الذی یسمع بہ، بہٕ چھُس أمۍ سٕنٛدۍ کن بنان یِمو سۭتۍ بوزان، أمۍ سٕنٛدۍ أچھ بنان یِمو سۭتۍ وٕچھان، أمۍ سٕنٛدۍ اَتھٕ بنان یِمو سۭتۍ رٹان، أمۍ سٕنٛدۍ پایہِ بنان یِمو سۭتۍ۔ امہِ پتہٕ اگر ولئن سألنی لأعطینہ، اگر کانٛہہ چیٖز منٛگان چھُم، بہٕ چھُسس عطا کران۔ اگر کُنہِ چیٖز نِش پناہ چھُم ژھانڈان، بہٕ چھُسس پناہ عطا کران۔ گوٚو اللہ تعالیٰ فرمان حدیث قدسیس منٛز، بخاری شریفس منٛز، أسۍ چھِ اَوَے وَنان، بے عشق نبی پڑھائے جو بخاری، آتا ہے بخار اس کو۔ چشتی شریف اوس لیکھان، سُہ اوس گۄڈٕ زٕ رکٲژ نفل پران، باوضوٗ باغسل آسان، تمہِ پتہٕ اوس حدیث شریف درج۔ أسۍ چھِ بے وضوٗ آسان، پتہٕ چھِ ونان قال رسول اللہ صلی اللہ علیہ وسلم۔ ادبٕے نہٕ۔ امام بخاری اوس یوٗتاہ ادب تہٕ احترام کران۔ أتھۍ بخاری شریفس منٛز کہِ بہٕ چھُس کران۔